کوٚر حسب مارے سون یِکھ، گوٚمُت چھُم پار پارے سون یِکھ نا۔ اللہ۔ مےٚ کتہِ لٹہِ دۄہس منٛز خبری ہیم، بہٕ ما چھُس یارِ گارے سون یِکھ نا۔ اللہ۔ کمیو دربار میلان چون چھُ جلوے، مےٚ وَن تم توٚت بہٕ لارے سون یِکھ نا۔ اللہ۔ بہٕ گژھا یور کِنہٕ یِم قاب مرگ، کِنہٕ بہٕ درگاہس پرٛارے سون یِکھ نا۔ اللہ۔ کرے ما تاب وۄنۍ بہٕ زیادٕ کالس، مرے ما میانہِ یارے سون یِکھ نا۔ وسلم عليك يا۔ مدن وارایی تم ونی جی مےٚ شیلہِ، ودان چھُس زار زارے سون یِکھ نا۔ اے خداے سٕنٛدِ ٹاٹھہِ محبوب رسول، سٲنۍ لولہٕ بٔر سلام، درود، نعت خوانی تھٲیِو پننہِ بارگاہہِ اندر قبول۔ مولائے کائنات از دٲدۍ لدن دادٮ۪ن شفا، مرض دارن مرضن شفا، مولا قرض دارن قرضن ادا۔ خدایا کورِ مالٮ۪ن کر یٲری، کورِ مالٮ۪ن کر پردٕ پوشی، مولا تنگ دستن کر وسعت دست، عیال بارن کر یٲری، مزور پیشن کر یٲری، ملازم پیشن یٲری، دکاندارن یٲری، باغ والٮ۪ن یٲری، نان غارن یٲری، زمیندارن یٲری، باغ والٮ۪ن یٲری، یتھ جماعتس کر دین دنیہٕچ یٲری، یہِ جماعت کرن عبداللہ آباد، از رزقٕچ برات، روزگارٕچ برات، علمٕچ برات، ایمانٕچ برات، پوشوٕنۍ برات، ہدایتٕچ برات، عنایتٕچ برات، حفاظتٕچ برات، کرمٕچ برات، عنایتٕچ برات۔ میانہِ پروردگار عالمین، یہِ محفل منعقد کرٕنۍ تھاو قبول، یہِ عرس مبارکہٕ کہِ حوالہٕ یہِ مجلس منعقد کرٕنۍ تھاو قبول۔ یِمو یتھ اندر کُنہِ تہِ رنگہٕ قدم بڑھوو، میانہِ ربا، تِہنٛدۍ خانہٕ تھاو سلام، تِہنٛز محنت تھاو قبول، مولانا صٲبٕنۍ محنت تھاو قبول۔ میانہِ کریم ربا، یِم جوان یور آمٕتۍ، میانہِ کریما، یِمن اصلُک ہدایت، یِم کرو کامیاب تہٕ کامران، یِمن منٛز یِم طالب علم تِم کامیاب، یِم دینی طالب علم تِم کامیاب، یِم دنیاوی طالب علم تِم کامیاب۔ میانہِ مولا، یِمو میانیو نوجوانو، یِمو پٔرِتھ مۄکلومُت، روزگار کہِ رنگہٕ یِم پریشان، تِمن کر تس رُت روزگار عطا، بے کارن رُت کار، بے چارن رُت چار، بے اولاد۔ نیک اولاد، بے اولادن نیک اولاد، بے اولادن نیک اولاد۔ میانہِ کریم خداے، یِم بزرگ مےٚ یتھ منٛز نظرِ گژھن، یِمن وقتہٕ پیٖری تِمن دستگیری۔ میانہِ کریما، یِم تھوو سلامت، یِمن تھوو کۄٹھٮ۪ن ہُنٛد ہوش برقرار، چشمن ہُنٛد گاش برقرار، صحتٕچ دولت کرُکھ عطا، ایمانٕچ دولت کرُکھ عطا، کۄٹھٮ۪ن ہُنٛد ہوش برقرار، چشمن ہُنٛد گاش برقرار۔ میانہِ مولا، بیٚیہِ چھِ اکہِ لٹہِ منٛگان یہِ محفل تھاو پننہِ بارگاہہِ۔